تُہۍ تھٲیِو یہِ تہِ یاد قرآن اور سُنتس منٛز یِم بِلیٖفٕس آمٕتۍ چھِ تِہنٛز نمبر 1 تصدیٖق جازِم کَرٕنۍ پۄختہٕ تصدیٖق کَرٕنۍ نمبر 2 بیٚیہِ تِہنٛدۍ تقاضہٕ پوٗرٕ کٔرِتھ تِمن پٮ۪ٹھ عمل کَرُن یہِ گوٚو علم العقیٖدہ. عقیٖدٕکۍ یِم تہِ مسائل چھِ تِم کَمہِ منٛز چھِ نیران یا تہٕ القرآن منٛز نتہٕ السُنہ منٛز. اللہ تعالیٰ بیان فرمان لا یُؤاخِذُکُمُ اللہُ بِاللغوِ فی ایمانِکُم یِم ہسا تُہۍ یوٗں ہی قسم چھُو ہاوان تِمن پٮ۪ٹھ رَٹیو نہٕ تۄہہِ اللہ تعالیٰ کِہینۍ وَلاکِن یُؤاخِذُکُم مگر اللہ تعالیٰ رَٹیو تۄہہِ ضروٗر کٕمن قسمن پٮ۪ٹھ بِما عقدتُم الایمان یِم قسم تُہۍ کِتھ کٔنۍ ٲسِو ہاوان پۄختگی سان تہٕ سنجیدگی سان عزم تہٕ اِرادٕ ہٮ۪تھ. اَتٮ۪ن گوٚو عقدتُم لفظ اِستعمال یُس عقیٖدہ منٛزٕے چھُ. وۄنۍ کیٛاہ گوٚو عقیٖدہ عقیٖدہ کیٛاہ گوٚو وۄنۍ گنٛڈ کرُن شاباش. السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمدُللہ علی احسانہ والشکر لہ علی توفیقہ وامتنانہ الصلاة والسلام علی نبیہ الہادی الی رضوانہ وعلی آلہ واصحابہ واعوانہ وسلم تسلیما کثیرا اما بعد. بورڈس پٮ۪ٹھ چھُو تُہۍ وٕچھان کیٛاہ چھُ لیکھِتھ یہِ چھُ اکھ 2-3 شعر چھِ یِم اگر تُہۍ یِم یاد کٔرِو یہِ چھُ بڑٕ بہتر یاد تھاوُن. دپان اِنَّ مَبَادِئَ كُلِّ عِلْمٍ 10 پرٛٮ۪تھ کانٛہہ علم یُس چھُنہ تَمِکۍ چھِ آسان 10 مبادِعات. کٔژ 10 شروٗعٲتی پہلوٗ بیسِک کینٛہہ چیٖز یِم زانٕنۍ أکِس طالبہِ علمہٕ سٕنٛدِ خٲطرٕ کیٛاہ چھُ ضروٗری چھُ. یِم 10 چیٖز کیٛاہ چھُ وٕچھِو سا گۄڈنیُک الحد والموضوع والثمرة. گۄڈنیُک گوٚو حد گوٚو تعریٖف. مثال اگر تۄہہِ علمہٕ مصطلح الحدیٖث چھُ پرُن مصطلح الحدیٖث گوٚو کیٛاہ اتھ ونان چھِ أسۍ حد تعریٖف. اگر تۄہہِ تجویٖد چھُو پرُن تجویٖد گوٚو کیٛاہ اتھ چھِ أسۍ ونان حد کیٛاہ گٔے وۄنۍ ڈیفِنِشن ٹھیٖک چھا. والموضوع امہِ علمُک کیٛاہ ٹاپِک چھُ امیُک کیٛاہ موضوع چھُ. ترٛیٚیِم والثمرة یہِ علم اگر أسۍ پرو اسہِ کیٛاہ فروٗٹٕس مِلن اسہِ کیٛاہ فٲیدٕ مِلہِ. اگر أسۍ قرآنُک علم حٲصِل کرو اسہِ کیٛاہ مِلہِ تمہِ سۭتۍ. اگر أسۍ حدیٖثُک علم پرو اسہِ کیٛاہ فٲیدٕ مِلہِ تمہِ سۭتۍ کم فروٗٹٕس گژھن اسہِ حٲصِل. وفضلُہ امِکۍ ؤرچوٗز امچہِ فضیٖلت اتھ علمس کیٛاہ کیٛاہ فضیٖلت چھےٚ. ونسبتُن بیٚیہِ امِچ نسبت کتھ علمس سۭتۍ چھےٚ. مثلاً اگر أسۍ ونو نحو علم النحو امِچ نسبت کتھ علمس سۭتۍ چھےٚ لغوی علوٗمن سۭتۍ. یہِ ہسا چھُ لغوی علوٗمو منٛز اکھ علم. یِتھٕے کٔنۍ مصطلح الحدیٖث امِچ نسبت کوکُن چھےٚ حدیٖثس کُن. بلاغہ امِچ نسبت کوکُن چھےٚ یہِ چھُ لغہ کیو علوٗمو منٛز ٹھیٖک چھا. یِتھٕے کٔنۍ چھِ آسان نسبت زانٕنۍ امہِ علمٕچ. امہِ پتہٕ چھِ 3 والواضع امہِ علمُک واضع کُس چھُ یعنی گۄڈنیُک سُہ شخص ییٚمۍ اتھ فنس منٛز یا علمس منٛز کِتاب آسہِ لیچھمٕژ. کٔژ چیٖز گٔے یِم 6 چیٖز. گۄڈنیُک کیٛاہ چھُ الحد والموضوع والثمرة گٔے 3 وفضلُہ ونسبتُن والواضع کٔژ گٔے 6. امہِ پتہٕ والاسم یُس یہِ علم أسۍ پران چھِ اتھ علمس کیٛاہ ناو چھُ. مثال اگر أسۍ علم التجویٖد چھِ پران اتھ چھےٚ بیٚیہِ کانٛہہ ناو. علم مصطلح الحدیٖث چھِ پران اتھ چھےٚ بیٛاکھ کانٛہہ ناو. البلاغہ چھِ پران النحو چھِ پران الصرف چھِ پران اتھ کیٛاہ چھِ باقٕے ناو تہِ. والاستمداد یِم امہِ علمٕکۍ مسائل چھِ تِم کتہِ کڑو أسۍ. الاستمداد کتھ چھِ ونان اگر امہِ علمٕکۍ کینٛہہ مسائل چھِ اسہِ تِم مسائل کمہِ منٛز کڑو دلیٖل کتٮ۪ن رٹو امِچ یہِ کمہِ منٛز کرون استمبات یہِ علم. وحکم الشارع
بیٚیہِ شارع سُنٛد حُکُم کیٛاہ چھُ یہِ علم حٲصِل کرنس منٛز. اگر علمُ مُصطلح الحدیٖث چھُ امیُک حُکُم کیٛاہ چھُ, یہِ چھا واجِب, یہِ چھا مُستحب, یہِ کیٛاہ چھُ. اگر تجویٖد چھُ, یہِ چھا واجِب, یہِ چھا مُستحب, یہِ کیٛاہ چھُ. قِراءۃ القرآن چھُ, یہِ چھا واجِب, یہِ چھا مُستحب, یہِ کیٛاہ چھُ. سمجھ چھا یِوان؟ یِتھَے کٔنۍ مسائل, دٔہِم چیٖز کیٛاہ چھُ, اَمہِ علمٕکۍ مسائل کیٛاہ چھِ, کَمن کَمن مسعلن مُتعلق چھُ یہِ علم گفتگوٗ کران. یِم گٔے 10 چیٖز یِم پرٛٮ۪تھ کانٛہہ فن پرنہٕ برونٛٹھ أکِس اِنسانس ضروٗری کیٛاہ گژھن آسٕنۍ, پتہ گژھن. دپان مسائل والبعض بالبعض اکتفا, دپان امہِ منٛز اگر بعضٕے کینٛہہ تہِ یاد روزن کٲفی چھُ. 3 4 5 6 اگر یاد روزن تِم تہِ چھِ کٲفی. مگر ومن در الجمیع حاز الشرفا, ییٚمۍ وۄنۍ سٲری زٲنۍ یِم 10 چیٖز زٲنِن, حاز الشرفا, تٔمِس ہسا گوٚو بوٚڑ بارٕ شرف حٲصِل. وۄنۍ چھُوا تُہۍ یژھان اِکتِفا کَرٕنۍ بعض مسلن پٮ۪ٹھ کِنہٕ تُہۍ چھُو دپان أسۍ گژھِ شرف گژھُن حٲصِل. شرف گژھِ حٲصِل گژھُن, تیٚلہِ چھِ یِم 10 چیٖز اَسہِ کیٛاہ یاد تھاوٕنۍ. اچھا, وۄنۍ کُس علم چھُ اَسہِ یتھ کلاسس منٛز پرُن؟ اَسہِ چھُ پرُن العقیدہ. کیٛاہ چھُ پرُن؟ العقیدہ. کٔمۍ کٔمۍ چھُ لفظ العقیدہ امہِ برونٛٹھ بوٗزمُت؟ تۄہہِ چھُو ساروی بوٗزمُت, تۄہہِ چھُو نہٕ بوٗزمُت وُنہِ کینٛہہ. العقیدہ کیٛاہ گوٚو؟ کریٖڈ, بِلیٖف. یُس یہِ عقیدہ چھُ نہ, أسۍ کرو امِچ تعریٖف 2 طریٖقن منٛز بیان. اکھ وٕچھو أسۍ عربی زبانہِ منٛز کتھ معناہس منٛز چھُ یہِ لفظ استعمال گژھان. دوٚیِم چیٖز پرو أسۍ کہِ یِم ہسا اِسلٲمی علوٗم چھِ یِمو منٛز چھُ یِوان کنسِڈر کرنہٕ علم العقیدہ اکھ علم. امہِ اعتبار کتھ چھِ أسۍ علم العقیدہ ونان؟ دپان العقیدہ چھُ عقد منٛز درامُت. کمہِ منٛز؟ عقد, عین, قاف تہٕ دال. کمہِ منٛز چھُ درامُت العقیدہ؟ عین, قاف, دال, عقد منٛز. عقد کتھ چھِ ونان؟ عقد چھُ ونان رزِ گنٛڈ تراوُن. عقد کتھ چھِ ونان؟ رزِ گنٛڈ تراوُن. گۄڈٕنیتھ اوس یہِ لفظ عقد گژھان أتھۍ معناہس منٛز استعمال. اے رزِ تراو سا ژٕ گنٛڈ, یہِ گوٚو عقد. امیُک اپوزِٹ چھُ الحل. اپوزِٹ کیٛاہ چھُ امیُک؟ حل. حل کیٛاہ گوٚو؟ یلہٕ کرُن. سمجھ چھا یِوان؟ عقدُک اپوزِٹ کیٛاہ چھُ؟ حل, یلہٕ کرُن. وۄنۍ کیٛاہ گوٚو عقد؟ گنٛڈ کرُن. حل کیٛاہ گوٚو؟ یلہٕ کرُن. لُغتنٕے اندر چھُ اتھ بیاکھ اکھ معنی تہِ, سُہ گوٚو الربط والاحکام. کُنہِ چیٖزس پٮ۪ٹھ کانٛہہ چیٖز مضبوٗطی سان تھاوُن گٔنڈِتھ, مضبوٗطی سان. سمجھ چھا یِوان؟ کانٛہہ چیٖز مضبوٗطی سان تھاوُن گٔنڈِتھ. اور یِتھٕے کٔنۍ چھُ یہِ لفظ عقد گژھان ایگریمنٹ کِس معناہس منٛز تہِ استعمال. عقد معنا ایگریمنٹ. یِتھ کٔنۍ وننہٕ چھُ یِوان عقدۃ النکاح یا عقد البیع چھُنہ ونان؟ عقدۃ النکاح کیٛاہ گوٚو؟ نِکہُک ایگریمنٹ. سُہ کیٛاہ چھُ ایگریمنٹ؟ تتھ تہٕ عقدس کیٛاہ چھُ پانہٕ ؤنۍ واسطہٕ, تعلُق؟ تعلُق چھُ ییٚمہِ اعتبار کہِ اکھ اننون مرد, اکھ اننون خاتوٗن, یِمنٕے دۄن چھُ یِوان اکہِ رِشتہٕ سۭتۍ ربط دِنہٕ, جوڑنہٕ, گنٛڈ تراونہٕ. توے چھِ اتھ ونان عقدہ, توے چھِ اتھ ونان عقد. سمجھ چھا؟ یِتھٕے کٔنۍ کٕنن وول ییٚمہِ ساتہٕ کانٛہہ چیٖز کٕنان چھُ ہٮ۪نہٕ وٲلِس, اکھ ایگریمنٹ چھُ گژھان یِمن درمیان. کیٛاہ ایگریمنٹ چھُ گژھان؟ ژٕ دِکھ مےٚ فلٲنۍ سِلہٕ, ژٕ دِکھ مےٚ فلٲنۍ چیٖز, اور اتھ چیٖزس عوض دِمے ژےٚ بہٕ فلٲنۍ پونٛسہٕ آسیا کیٛاہ آسیا. اتھ تہِ چھِ أسۍ ونان عقد. اور یِتھٕے کٔنۍ چھُ لفظ عقد گژھان استعمال کُنہِ چیٖزس منٛز پختگی تہٕ سنجیدگی اختیار کرٕنۍ. کیٛاہ؟ کُنہِ چیٖزس منٛز, کُنہِ مسلس منٛز پختگی, سنجیدگی, جزم اختیار کرُن, اتھ تہِ چھِ أسۍ ونان العقیدہ. اللہ تعالیٰ بیان فرمان لا یؤاخذکم اللہ باللغو فی ایمانکم. یِم ہسا تُہۍ یوٗں ہی قسم چھُو ہاوان تِمن پٮ۪ٹھ رٹیو نہٕ تۄہہِ اللہ تعالیٰ کِہینۍ.
वलाकिन युआखिजुकुम मगर अल्लाह ताला रटो तय जरूर कमन कसमन पे बिमा अक्कदतुमुल ऐमान यम कसम तय कित कनि ٲسِو हावान पुख्तगी सान तो संजीदगी सान अज़म तो इरादे हेत अतन गो अक्कदतुम लफ्ज़ इस्तेमाल युस अकीदा मंज छु वो क्या गो अकीदा क्या गो वन गांड करन शाबाश अकीदा गो वन गांड करन अकीदा गो रब्त दिन अकीदा गो संजीदगी अकीदा गो एग्रीमेंट ठीक छा दपा वकुल्लु मा याक़िदु अलैहिल इंसानु बिक़ल्बिही दपा प्रेथ कह चीज यथ पेट आख इंसान पनुन दिल छु गंडित थवान प्रेथ कह सु चीज यथ पेट आख इंसान पनुन दिल छु थवान क्या गंडित गंड छु लगावान दिलस तथ पेट यजजिमु फीही पुख्तगी सान संजीदगी सान दपान तथ छु वनान अकीदा मसलन अगर तोह मज कंसे पुख्तगी सान छु दिल थोमुत यथ पेट गंडित मजबूती सान कि अल्लाह ताला छु कुन अल्लाह ताला छु शरीक अल्लाह ताला छु मे शिफा करन वोल अथ वनो अस अकीदा ठीक छा इथे कन अगर वन कंसे आसि दिल थोमुत गंडित यथ चीजस पेट कि अख तो गई यकीन आसस अथ पेट दिल आसस मजबूत या तवक्कुल आसस रब्बुल आलमीनस पेट अथ वनो अस क्या अल अकीदा समझ यवान यह गो लिंग्विस्टिक माना कत अकीदा वो वो इस अल अकीदतुल इस्लामिया अस परन छु बहैसियत अख इल्म बहैसियत अख फन अमुक मतलब क्या गो दपान अल अकीदतु हिय तस्दीकुल जाजिम बिल अकाइद अल वारिदा फिल कुरआनी व सुन्नह कुरआनस मज तो सुन्नतस मज यम बिलीफ्स आमुत यम क्रीडस सत ताल्लुक थावन वल मसाइल आमुत यमन अस वनान अकाइद क्या वनान अकाइद क्या गो बिलीफ्स तलज अख वनु मिसाल अख बिलीफ वनु कुरानस मज कुछ आमुत अल्लाह ताला कुन जानन शाबाश ब्याक बिलीफ वनु फरिश्तन पे ईमान अन ब्याक बिलीफ वनु क़यामतस पे ईमान अन यमन वनान बिलीफ्स यमन वनान अकाइद दपा कुरान करीमस अंदर तो सुन्नतस मज यम अकाइद जिक्र आय करने तिमन मुताल्लिक क्या करुन अत्तस्दीकुल जाजिम तिम पुख्तगी सान पज मानन तस्दीक करें तिमन चीजन यम अकीदी मसाइल अकाइदिक मसाइल कथ मज आमुत कुरानस मज बे कथ मज सुन्नतस मज तिहिज क्या करें तस्दीक अफर्मेशन वल अमलु बिमुक्तज़ाहा बेयुस तिमन मसाइलन हुन तकाज़ आसि तिमन तकाज़न पे अमल करें कस चीज गई गोडनुक क्या वोन मे तस्दीक करें कमन मसाइलन हिंद अकीद केन मसाइलन हिंद कम अकीदिक मसाइल यम कुरान और सुन्नतस मज आमुत बे क्या करुन युस तमुक तकाज़ आसि तिम पूर करें अमल करें तथ पे अविल मसाइलुल इल्मियतुल्लती सह्ह बिहल खबरु अनिल्लाहि व रसूली या तिम इल्मी मसाइल यम नबी अकरम सल्लल्लाहु अलैहि वसल्लम निश साबित छ या अल्लाह तालास मुताल्लिक साबित छ या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम मुताल्लिक साबित छ यमन पेट अकिस मुसलमानस वाजिब छ पनुन दिल थवन डंज तिमन मसाइलन हुंद इल्म हासिल करन हसा गो इल्मुल अकीदा मुख्तसरन क्या गो इल्मुल अकीदा वन तो थो ये याद कुरान और सुन्नतस मज यम बिलीफ्स आमुत तिहिज नंबर अख तस्दीक जाजिम करें पुख्त तस्दीक करें नंबर ज बे तिहिंद तकाज़ पूर कर तिमन पे अमल करन यह गो इल्मुल अकीदा यो यथ क्लासस मज परन गोवा गोडनुक चीज अल हद्दु गया तारीफ कंप्लीट वह क्या दोयम अल मौजू इल्मुल अकीदा हो क्या मौजू
دپان البحث فی ارکان الایمان ایمانٕکۍ یِم ارکان چھِ تِمن پٮ۪ٹھ بحث کرُن بحث و مباحثہ پرُن علم حٲصِل کرُن کتھ متعلق ایمانٕکۍ یِم ارکان چھِ اور تِم آسنو تۄہہِ سارنٕے پتہ ایمانس کٔژ ارکان چھِ کٔژ چھِ شےٚ کیٛاہ کیٛاہ آمنتُ باللہ چھِنہ أسۍ پران وملائکتہ ایمان انُن اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انُن ملائکن پٮ۪ٹھ ایمان انُن کتابن پٮ۪ٹھ ایمان انُن پیغمبرن پٮ۪ٹھ ایمان انُن قیامت کِس دۄہس پٮ۪ٹھ اور ایمان انُن تقدیٖر کِس اصل یا یِم گٔے ایمانٕکۍ شےٚ ارکان یِمنٕے شٮ۪ن ارکانن متعلق بحث کرُن علم حٲصِل کرُن نمبر 2 وما يتعلق باصول الدین دیٖن کٮ۪ن بُنیٲدی اموٗرن سۭتۍ ییٚمہِ چیٖزُک تعلق آسہِ تِم ہیٚچھِنۍ یہِ چھُ امیُک موضوٗع تِم سمجھا کیٛاہ چھُ موضوٗع امہِ علمُک تُہۍ نَے چھُو نہٕ اورٕ جوابٕے دِوان البحث فی ارکان الایمان ایمانٕکۍ یِم ارکان چھُ تِمن پٮ۪ٹھ بحث کرُن بیٚیہِ یِم دیٖنٕکۍ بُنیٲدی اصوٗل چھِ بُنیٲدی چیٖز چھِ تِمن پٮ۪ٹھ کیٛاہ کرُن بحث کرُن یہِ چھُ امہِ ڈسکس کرُن یہِ چھُ امہِ علمُک کیٛاہ موضوٗع کٔژ چیٖز گٔے کمپلیٖٹ 2 ترٛیٚیِم چیٖز ثمرہ اَسہِ کیٛاہ مِلہِ امہِ سۭتۍ ییٚمہِ ساتہٕ أسۍ علم العقیدہ پرو امہِ سۭتۍ کیٛاہ گژھِ کیٛاہ فروٗٹس چھِ امیِکۍ نمبر 1 المعرفۃ باللہ اَسہِ گژھِ اللہ تعالیٰ سٕنٛز معرفت حٲصِل گژھِ نا ییٚمہِ ساتہٕ أسۍ علم العقیدہ پرو اتہِ چھُ گۄڈٕنیتھ یِوان الایمان باللہ اور باقٕے یِم 5 رُکُن چھِنہ تِم کمہِ موٗجوٗب آیہِ تِم تہِ آیہِ توے تاکہِ اللہ تعالیٰ ہس پٮ۪ٹھ یُس یہِ بِلیٖف تہٕ یقیٖن چھُ یہِ گژھِ پۄختہٕ گوٚو وۄنۍ کیٛاہ ثمرہ گژھِ اَسہِ حٲصِل ییٚمہِ ساتہٕ أسۍ علم العقیدہ پرو معرفت اللہ اَسہِ گژھِ اللہ تعالیٰ سٕنٛز پہچان حٲصِل أسۍ زانون واقعی سون رۄب خالق مالک رازق چھُ کُس بیٚیہِ ومُرادُہ من خلقنا بیٚیہِ گژھِ اَسہِ معرفت حٲصِل کہِ سٲنِس خالقس کیٛاہ سنا غرض اوس أسۍ پٲدٕ کرنس منٛز سمجھ چھا یِوان أسے اللہ تعالیٰ ہن پٲدٕ کٔرۍ تہٕ کمہِ غرضہٕ تہٕ کمہِ مقصد خٲطرٕ کٔرِنۍ پٲدٕ سُہ تہِ زانو أسۍ کٔژ چیٖز گٔے 3 حظ گٔے ژوٗرِم کیٛاہ چھُ ونان فضلُہ امِچ فضیٖلت چھےٚ تیٖژاہ زیادٕ آسان یوٗتاہ علم چھُ آسان اشرف شریٖف القدر اور علم چھُ تیوٗتاہ شریٖف القدر آسان ییٚلہِ سُہ اشرفس سۭتۍ تعلق آسہِ تھاوان سمجھ چھا یِوان علم العقیدہس کتھ سۭتۍ چھُ تعلق اللہ تعالیٰ سۭتۍ اللہ تعالیٰ سٕنٛدِ کھۄتہٕ تھوٚد چھا کانٛہہ وۄنۍ کیٛاہ چھُ تیٚلہِ یہِ علم امِچ فضیٖلت ؤنِو تُہۍ ساروی کھۄتہٕ افضل علوٗمو منٛز ساروی کھۄتہٕ افضل علم کُس علم العقیدہ کیٛازِ تِکیٛازِ امیُک تعلق چھُ کٔمِس سۭتۍ ساروی کھۄتہٕ افضل ذاتس سۭتۍ اللہ تعالیٰ سۭتۍ سمجھ چھا یِوان کٔژ چیٖز گٔے 4 وۄنۍ نسبہ امہِ علمٕچ نسبت کتھ سۭتۍ چھےٚ یِتھ کٔنۍ اَسہِ اوٚتانۍ ووٚن اگر أسۍ نحو چھِ پران امہِ نحوٕچ نسبت کوکُن آسان لغوی علوٗم بلاغہ چھِ أسۍ پران تمِچ نسبت کوکُن لغوی علوٗم علمُ صرف چھِ أسۍ پران لغوی علوٗم سمجھ چھا یِوان یِتھٕے کٔنۍ اصوٗل الفقہ فقہس سۭتۍ چھُنہ مختلف چیٖز یُس یہِ علم العقیدہ چھُ امِچ نسبت کوکُن چھےٚ دپان علم العقیدہ یُس چھُ یہِ ہسا چھُ متباین علم یہِ چھُ مختلف علم اتھ نسا چھُنہٕ تعلق تہٕ نسبت بیٚیہِ کُنہِ علمس سۭتۍ یہِ ہسا چھُ سارِ فہرستس منٛز اکھ الگ برانچ کمن اسلٲمی علوٗمن ہٕنٛز گوٚو اتھ چھنہٕ نسبت سمجھ چھا یِوان علم العقیدہ چھنہٕ نسبت کُنے کُن بلکہِ یہِ کیٛاہ چھُ یہِ چھُ منفرد مطلب
متخصص اخ فن اخ علم, متباین اخ علم ییٚمِکۍ محتاج تمام مسلمان چھُ. ٹھیک چھا؟ امہِ پتہٕ والواضع, یُس یہِ علم چھُ علم العقیدہ, امیُک واضع کُس چھُ؟ اتھ متعلق چھےٚ مختلف راے. گۄڈنِچ راے چھےٚ الامام الزہری. کُس؟ الامام الزہری. بیان یِوان کرنہٕ کہِ ابتدٲیی ایامن منٛز اوس نہٕ یِوان رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ احادیث لیکھنہٕ کہیٖنۍ, مگر یُتھُے تدویٖنُک دور شروٗع گوٚو, یعنی کِتابت یِم لیکھنٕکۍ حدیث جمع کرنُک دور, یُس یہِ الامام الزہری چھُ أمۍ ہسا کٔرۍ مختلف فنن منٛز مختلف احادیث جمع. سمجھ چھےٚ یِوان؟ یِمن منٛز ہسا أنِم کینٛہہ احادیث تِم تہِ یِہُنٛد تعلق کتھ سۭتۍ اوس؟ عقیٖدس سۭتۍ اوس. سمجھ چھےٚ یِوان؟ امہِ اعتبار کُس گوٚو وۄنۍ واضع امیُک؟ الامام الزہری. بیاکھ راے چھےٚ نسا الامام مالک ہسا چھُ گۄڈنیُک واضع امیُک, تِکیازِ یُتھُے تٔمۍ کِتاب الموطا لیٚچھ تتھ کِتابہِ منٛز ہسا تھوو أمۍ اکھ بابٕے خاص, اکھ چپٹرٕے خاص تِمن احادیثن خٲطرٕ یِم احادیث کتھ سۭتۍ تعلق چھِ تھاوان؟ عقیٖدس سۭتۍ. سمجھ چھےٚ یِوان؟ کٔژن ہُنٛد ناو آو وۄنۍ؟ دۄن ہُنٛد. نمبر اکھ الامام الزہری, زہری زیہ ہِیہ ریہ یہِ زہری. دوٚیِم کیٛاہ آو؟ الامام مالک. ترٛیٚیِم راے چھےٚ نسا الامام ابو حنیفہ رحمہ اللہ ہسا چھِ امیِکۍ واضع, تِکیازِ گۄڈنِچ مستقل کِتاب یۄس علم العقیٖدہس منٛز تصنیٖف آیہِ دِنہٕ سۄ چھےٚ الفقہ الاکبر, یۄس کٔمۍ چھےٚ لیٚچھمٕژ؟ الامام ابو حنیفہ رحمہ. یِمن ترٛٮ۪نؤنی منٛز اگر تُہۍ وۄنۍ تفصیٖل کٔرِو, تُہۍ کِتھ کٔنۍ ؤنِو؟ تُہۍ دٔپِو مستقل فنٕچ شکل دِنہٕ اعتبار, مستقل فنٕچ شکل دِنہٕ اعتبار چھُ گۄڈنیُک واضع امیُک کُس تیٚلہِ وۄنۍ؟ الامام ابو حنیفہ رحمہ اللہ, تِکیازِ تٔمۍ لیٚچھ مستقل کِتاب اتھ فنس پٮ۪ٹھ. ہُمو لیوٚکھ عقیٖدس متعلق, تِمو أنۍ احادیث عقیٖدس متعلق, مگر تِمو أنۍ نہٕ تِم الگ پٲٹھۍ مستقل کِتابن منٛز, تِمو أنۍ تِم باقین سۭتۍ. تہٕ مستقل طور پر یُس امہِ فنُک واضع چھُ سُہ چھُ الامام ابو حنیفہ رحمہ اللہ, ییٚمۍ عقیٖدس منٛز گۄڈنِچ کِتاب دِژ تصنیٖف, تتھ کیٛاہ اوس ناو؟ الفقہ الاکبر. الفقہ الاکبر. امہِ پتہٕ کیٛاہ چھُ سٔتِم؟ والاسم. والاسم امیُک ناو کیٛاہ چھُ؟ علم العقیٖدہس کیٛاہ ناو؟ علم العقیٖدہس چھُ مختلف ناو, اکوے چھُنہٕ اتھ ناو. سمجھ چھےٚ یِوان؟ مختلف ناو چھِ اور مشہوٗر چھِ تِمو منٛز یِم. نمبر اکھ العقیٖدہ, نمبر زٕ أتھۍ ہیوٗ ناو الاعتقاد, نمبر ترٛےٚ العقائد. العقائد کٔژ گٔے یِم؟ ترٛےٚ. العقیٖدہ, الاعتقاد, العقائد. وٕچھِو سا أتھۍ ناوس پٮ۪ٹھ, یِہوے ناو آو ٹایٹل بناونہٕ واریاہن کِتابن, اور پتہٕ آیہِ عقیٖدٕ کِس بارس منٛز کِتاب لیکھنہٕ. مثال کے طور پر اعتقاد ائمة الحدیث چھُ أکِس کِتابہِ ناو یۄس ابوٗ بکر الاسماعیلیَن لیٚچھمٕژ چھےٚ. کیٛاہ چھُ ناو کِتابہِ؟ اعتقاد ائمة الحدیث. اتھ منٛز آو لفظ اعتقاد سیوٚدُے وننہٕ. یِتھے کٔنۍ چھِ بیاکھ کِتاب شرح اصوٗل اعتقاد اہلِ سنت والجماعہ ابو القاسم اللالکائی سٕنٛز, اتھ منٛز تہِ آو لفظ اعتقاد. یِتھے کٔنۍ چھِ بیاکھ کِتاب عقیٖدۃ السلف اصحاب الحدیث, یہِ کٔمۍ سٕنٛز چھےٚ؟ الامام الصابونی سٕنٛز. کمہِ ناوٕ سۭتۍ؟ عقیٖدہ. گوٚو گۄڈنیُک ناو یُس اتھ علمس چھُ سُہ چھُ علم العقیٖدہ, اعتقاد, عقائد. دوٚیِم ناو السنہ, اتھ چھُ دوٚیِم ناو کیٛاہ؟ السنہ. سنہ چھِ کتھ تہِ ونان؟ حدیثس سۭتۍ, حدیثس تہِ, مگر سنہ چھُ کتھ تہِ ونان؟ علم العقیٖدہس تہِ. امِچ مثال الامام احمد ابن حنبل رحمہ اللہن چھِ اکھ کِتاب لیٚچھمٕژ کتھ بارس منٛز؟ عقیٖدٕ کِس بارس منٛز, مگر ناو کیٛاہ چھُ؟
کِتاب السُنّہ السُنّہ چھُ تَتھ ناو. یِتھَے کٔنۍ ترٛیٚیِم ناو اصوٗل الدیٖن. ترٛیٚیِم ناو کیٛاہ چھُ اَتھ عقیٖدَس؟ اصوٗل الدیٖن. اصوٗل الدیٖن کیٛاہ گوٚو؟ دیٖنٕکۍ اصوٗل. اَتھ ناوَس پٮ۪ٹھ تہِ چھےٚ کینٛہہ کِتاب آمژٕ لیکھنہٕ. مِثال کے طور پر الابانہ عن اصوٗل الدیانہ. یہِ کٔمۍ سٕنٛز چھےٚ؟ ابوالحسن الاشعری سٕنٛز. کیٛاہ چھُ ناو کِتابہِ؟ الابانہ عن اصوٗل الدیانہ. دیانہ تہٕ دیٖن چھُ أکسٕے معناہَس منٛز. گوٚو اصوٗل الدیٖن تہِ چھُ اَتھ بیٛاکھ ناو. ژوٗرِم ناو الفقہ الاکبر. تَلہٕ حظ ؤنِو کٔمۍ لیٚچھ اَتھ ناوَس پٮ۪ٹھ کِتاب؟ الامام ابو حنیفہ رحمہ اللہ. تَتھ اوس ناوٕے کِتابہِ کیٛاہ؟ الفقہ الاکبر. پٲنٛژِم ناو یُس اَتھ چھُ سُہ گوٚو التوحیٖد. اَتھ چھُ بیٛاکھ ناو کیٛاہ؟ التوحیٖد. واریاہو لیٚچھ کِتاب عقیٖدٕ کِس بارس منٛز ناو دیُتہَس التوحیٖد. مِثال کِتاب التوحیٖد ابن رجب سٕنٛز، کِتاب التوحیٖد ابن خُزیمہ سٕنٛز، کِتاب التوحیٖد ابن مندہ سٕنٛز، اور یِتھَے کٔنۍ کِتاب التوحیٖد تَلہٕ حظ ؤنِو کٔمۍ سٕنٛز؟ محمد ابن عبد الوہاب. اور یِتھَے کٔنۍ کِتاب التوحیٖد کٔمۍ سٕنٛز؟ ابن سُرَیج البغدادی سٕنٛز تہِ. کٔژ ناو گٔے؟ 5. شیٚیِم ناو چھُ اَتھ علم العقیٖدہَس الایٖمان. کیٛاہ؟ الایٖمان. واریاہو لیٚچھ عقیٖدٕ کِس بارس منٛز کِتابہٕ اور ناو تھوہکھ کیٛاہ؟ ٹایٹل دِژہکھ الایٖمان کہِ ناوٕ سۭتۍ. مِثال کے طور پر ابن ابی شیبہ سٕنٛز کِتاب کِتاب الایٖمان، یِتھَے کٔنۍ کِتاب الایٖمان ابن مندہ سٕنٛز، یِتھَے کٔنۍ کِتاب الایٖمان ابو عبید القاسم ابن سلام سٕنٛز، اور یِتھَے کٔنۍ صحیح بُخاریَس منٛز تہِ چھِ کِتاب الایٖمان، اور یِتھَے کٔنۍ ابن تیمیہ رحمہ اللہ تہِ چھُ اکھ کِتاب لیکھان کِتاب الایٖمان. یِتھَے کٔنۍ یُس سٔتِم ناو چھُ اَتھ کِنہٕ ٲٹھِم؟ سٔتِم ناو کَتھ؟ علم العقیٖدہَس سُہ گوٚو الشریعہ. کیٛاہ چھُ اَتھ بیٛاکھ ناو؟ الشریعہ. کینٛہہ کِتابہٕ آیہِ لیکھنہٕ یَتھ ناو آو دِنہٕ کیٛاہ؟ الشریعہ. مگر تِم کَتھ فنَس پٮ۪ٹھ چھِ تِم کِتاب؟ عقیٖدٕ کِس فنَس پٮ۪ٹھ. مِثال کے طور پر الشریعہ للآجُری، کِتاب الشریعہ للآجُری. یِتھَے کٔنۍ بیٛاکھ ناو الابانہ عن شریعة الفرقة الناجیة ومجانبة الفرق المذمومة ابن بطہ سٕنٛز. گوٚو الشریعہ کہِ ناوٕ سۭتۍ لیٚچھ دۄیو کِتاب. کٔمۍ کٔمۍ؟ اکھ الآجُری، دوٚیِم ابن بطہ. کٔژ گٔے؟ الاسم. اَمہِ پتہٕ کیٛاہ چھُ؟ الاستمداد. استمداد کیٛاہ گوٚو؟ وٕنۍ ووٚن مےٚ استمبات. یعنی یُس یہِ علم العقیٖدہ چھُ یہِ کَتہِ رَٹو أسۍ؟ یہِ کَمہِ منٛز یی اخذ کرنہٕ؟ شباش. القرآن والسنہ. گوٚو واضح؟ عقیٖدٕکۍ یِم تہِ مسائل چھِ تِم کَمہِ منٛز چھِ نیران؟ یا تہٕ القرآن منٛز نتہٕ السنہ منٛز. اَمہِ پتہٕ کیٛاہ چھُ نٔیِم؟ حُکمُ الشارع. کیٛاہ حُکُم چھُ علم العقیٖدہ حٲصِل کرنُک؟ تۄہہِ منٛز وَنیٛا کانٛہہ؟ ہاں؟ فرض. اچھا فرض چھا سٲری؟ ہاں؟ دَپان وَمِنَ العقیٖدَةِ مَا لَا يُمْكِنُ أَن يَكُونَ صَحِيحًا فِي الْإِيمَانِ إِلَّا بِهِ. عقیٖدٕکۍ بعض مسائل چھِ تِتھۍ یِہٕنٛز معرفت حٲصِل کرنہٕ ورٲے یا یِہُنٛد علم حٲصِل کرنہٕ ورٲے أکِس اِنسان سُنٛد ایٖمان آسہِ نہٕ صحیح. سمجھ چھِ یِوان؟ تَلہٕ حظ ؤنۍتو اکھ مسلہٕ یُتھ توحیٖد. اگر نَے کٲنٛسہِ توحیٖدُک علم چھُ سُہ ہیٚکیٛاہ توحیٖدس پٮ۪ٹھ روٗزِتھ؟ علم چھُس نہٕ کِہینۍ. اور أمۍ سُنٛد ایٖمان آسیا صحیح اَمہِ پتہٕ؟ ٹھیٖک گوٚو أمۍ سُنٛد ایٖمان چھُنہٕ صحیح کِہینۍ. یِتھَے کٔنۍ ٲخرت کِس دۄہس پٮ۪ٹھ ایٖمان. اگر نَے کٲنٛسہِ اَتھ پٮ۪ٹھ علمٕے چھُ حٲصِل کوٚرمُت نہ چھس پژھٕے، أمۍ سُنٛد ایٖمان چھا صحیح؟ أمۍ سُنٛد ایٖمان چھُنہٕ صحیح کِہینۍ. تی دَپان عقیٖدٕ کیو مسائلو منٛز چھِ بعض مسائل کیٛاہ تِتھۍ تہِ یِمو مسائلو ورٲے یا یِہٕنٛز معرفت حٲصِل کرنہٕ ورٲے تٔمۍ سُنٛد ایٖمان صحیح چھُنہٕ آسان کِہینۍ.
مثال کے طور پر یمن شنوانی رکنن پٮ۪ٹھ ایمان انن مختصرا سمجھ یوان بیان فرمان یُتھ ہیوٗ علم العقیدہ حٲصِل کرُن چھُ فرض عین کیٛاہ چھُ فرض عین فرض عین کیٛاہ گوٚو پرٛٮ۪تھ أکِس شخصس پٮ۪ٹھ فرض گوٚو یہِ چھُ یِمن پٮ۪ٹھ تہِ فرض یہِ علم ہیٚچھُن یہِ چھُ یِمن پٮ۪ٹھ تہِ فرض علم ہیٚچھُن یہِ چھُ تۄہہِ پٮ۪ٹھ تہِ فرض یہِ چھُ مےٚ پٮ۪ٹھ تہِ فرض اگر نَے کٲنٛسہِ شخصن یہِ علم وۄنۍ حٲصِل کوٚر سُہ کمیُک مرتکب چھُ سُہ چھُ حرامُک مرتکب سُہ چھُ گۄناہہِ کبیٖرہس منٛز مُلوث سمجھ چھےٚ یِوان کیٛازِ سُہ چھُ فرض ترٛاوان گوٚو تُہۍ چھِو نہٕ یور آمٕتۍ یوٗہی کینٛہہ تُہۍ چھِو آمٕتۍ کیٛاہ اکھ فرض پالنہِ اللہ تعالیٰ سُنٛد اکھ حُکُم تمِچ تکمیٖل کرنہِ سُہ حُکُم کیٛاہ چھُ عقیٖدُک علم کٔرِو سا حٲصِل خاص طور پر تِمن مسائلن ہُنٛد یِمو مسائلو ورٲے أکِس انسان سُنٛد ایمان صحیح ہیٚکہِ نہٕ ٲسِتھ کِہینۍ اچھا یہِ گوٚو فرض عین وۄنۍ چھِ عقیٖدٕکۍ کینٛہہ مسائل تِم تہِ اگر نہٕ تمِچ معرفت آسہِ نہ ایمان چھُ توتہِ صحیح أکِس انسانس اگر نہٕ تِم مسائل پتہ آسن تہِ مگر مسائل چھِ کمِکۍ عقیٖدٕکی چھِ کینٛہہ مسائل اگر کٲنٛسہِ انسانس امِچ معرفت آسہِ نہٕ سُہ یی نہٕ رٹنہٕ اتھ پٮ۪ٹھ مثال کے طور پر معرفت الشبہ التي يلقيها المخالفون یِم صحیح عقیٖدس مخالفت کرن وٲلۍ لُکھ چھِ تِم چھِنہ شُبہات ترٛاوان چاہے شرکیاتو رنٛگۍ بدعاتو رنٛگۍ مختلف چیٖزو رنٛگۍ چھِ یِوان مختلف شُبہات ترٛاونہٕ شکوٗک ترٛاونہٕ تِمن شُبہاتن ہُنٛد علم آسُن امہِ پتہٕ تِمن شُبہاتن کِتھ کٔنۍ کرو رد تِمن کِتھ کٔنۍ دِمو علمی جواب سمجھ چھےٚ یِوان یہِ ہیوٗ چیٖز یُس چھُ اگر نہٕ یہِ تۄہہِ پتہ آسیو تُہُنٛد ایمان چھا صحیح کِنہٕ نہ ایمان چھُ صحیح ٹھیٖک چھا مگر یِم تہِ چھِ لٲزمی تہٕ ضروٗری توے چھِ أسۍ دپان یِتھٮ۪ن ہِوٮ۪ن عقیٖدٕ کٮ۪ن مسائلن مُتعلق علم حٲصِل کرُن ہسا چھُ فرضِ کِفایہ فرضِ کِفایہ کیٛاہ گوٚو بستی منٛز گژھِ کانٛہہ اکھا آسُن ییٚمِس یہِ علم حٲصِل آسہِ گوٚمُت تہٕ اگر بعض لُکھ بستی منٛز نیرن یِمو یہِ علم حٲصِل آسہِ کوٚرمُت باقین نِش ہسا وسہِ یہِ نکھٕ مثال کے طور پر اعتکاف تۄہہِ چھُو وٕچھمُت سٲری چھِ محلٕکۍ اعتکاف کران تیٚلہِ کٔژ کران اکھ زٕ یا ترٛےٚ گوٚو ییٚلہِ بستی منٛز دۄیو ترٛیٚیو اعتکاف کوٚر باقین ووت پانے نکھٕ توے چھِ أسۍ ونان اعتکاف ہسا چھُ یا جناز چھِنہ ادا کران جنازس چھا سٲری نیران یُس نہٕ نیران چھِ سُہ چھا گۄناہ گار أسۍ دپو اگر بعض لُکھ بستی منٛز نیرن جنازٕ ادا کرنہِ ہُمِس تہِ ووت نکھٕ اگر نہٕ وۄنۍ کٕہٕنۍ نیرِ تیٚلہِ کیٛاہ چھُ تیٚلہِ چھِ سٲری گۄناہ گار آسان یِتھٕے کٔنۍ بستی منٛز گژھِ اکھ شخصا زٕ شخصا ترٛےٚ شخصا آسٕنۍ یِم کیٛاہ کرن یِم یہِ علم زانن عقیٖدُک پۄختہٕ علم سورُے شُبہاتن ہُنٛد رد وغیرہ ٹھیٖک چھا اگر نہٕ وۄنۍ بستی منٛز کٕہٕنۍ اوس تیٚلہِ چھِ سٲری گۄناہ گار کٲنٛسہِ نتہٕ کٲنٛسہِ پزِ ذمہٕ دٲری تیٚلہِ پننِس پھیٚکِس پٮ۪ٹھ تُلٕنۍ تہٕ یِتھٕے کٔنۍ یُس امہِ پتہٕ ٲخری چیٖز أسۍ پرو سُہ گوٚو مسائل علم العقیٖدہس منٛز کۄم مسائل چھِ یِوان ڈسکس کرنہٕ واریاہ مسائل چھِ یِوان علم العقیٖدہس منٛز کیٛاہ کرنہٕ ڈسکس کرنہٕ مثال توحیٖد کیٛاہ گوٚو توحیٖدٕکۍ کٔژ اقسام چھِ توحیٖد الربوبیہ اولوٗہیہ الاسماء و صفات یہِ چھُ یِوان اتھ منٛز ڈسکس کرنہٕ یِتھٕے کٔنۍ ارکان الایمان ایمانٕکۍ ارکان چھِ یِوان اتھ منٛز ڈسکس کرنہٕ الایمان باللہ الایمان بالملائکہ الایمان بالکتب الایمان بالرسل یِتھٕے کٔنۍ نواقض الاسلام چھُ اتھ منٛز یِوان ذکر کرنہٕ یعنی کۄم چھِ تِم چیٖز ییٚمہِ سۭتۍ أکِس انسان سُنٛد اسلامٕے چھُ پھٕٹان ییٚمہِ سۭتۍ اکھ انسان کیٛاہ چھُ کٲفِر چھُ بنان مثال کے طور پر شرک سمجھ چھےٚ یِوان مختلف چیٖز یا استحزاء بالدیٖن دیٖنس سۭتۍ ٹھٹھٕ مخول کرُن ییٖتیاہ تہِ نواقض آسان اور یِتھٕے کٔنۍ الردہ مُرتد گژھُن اگر کانٛہہ شخص مُرتد گوٚو تٔمۍ بدلو دیٖن تٔمۍ سُنٛد کیٛاہ حُکُم چھُ شرک تمیِکۍ انواع شرکہِ جلی شرکہِ خفی
ریا سمعہ شہرہ مختلف مسائل یہن تعلق ارکان ایمان سۭتۍ یا یتھن ہین مسائلن سۭتۍ تم یتھ علمس مز کیا کرنے پرنے تو تم یتھ فنس مز پرناونہٕ بیٚیہِ ون بہ والبعض بالبعض اکتفا اگر کٲنٛسہِ ییٚمہِ منٛز بعض حصہٕ کینٛہہ یاد روٗد کٲفی چھُ مگر ومن در الجمیع حاز الشرفا ییٚمِس یِم سٲری چیٖز یاد روٗدۍ تٔمِس مِلیو بوٚڑ اکھ شرف تٔمِس گوٚو بوٚڑ شرف حٲصِل وۄنۍ چھُ تۄہہِ تانۍ تُہۍ شرف چھُوا یژھان حٲصِل کرُن کِنہٕ تُہۍ چھُوا بعض مسایلن پٮ۪ٹھ یژھان اکتفا کرُن تہٕ میانہِ خیال چھُ یوٗتاہ کٲفی أزکِس درسس خٲطرٕ اللہ تعالیٰ ہس منٛگو اللہ تعالیٰ دِیِن اَسہِ دیٖنِ اِسلامُک صحیح فہم اللہ تعالیٰ دِیِن اَسہِ پرنُک توفیٖق سبحانک اللہُمہ ربنا وبحمدک اشہدُ ان لا الہ الا انت استغفرک واتوب الیک